اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو گوٚبرو۔ کلاس 7، سبجیکٹ چھُ کشمیری، ڈیٹ چھُ 25/7/2020۔ ٹاپک چھُ سانہِ تواریٖخی کینٛہہ حوالہٕ۔ سانہِ تواریٖخی کینٛہہ حوالہٕ۔ تُہۍ تھٲیزیو پوٗرٕ پٲٹھۍ مےٚ کُن دھیان، انشاءاللہ، انشاءاللہ تۄہہِ گژھیو پوٗرٕ پٲٹھۍ سمجھ یُن۔ فرسٹ آف آل کیٛاہ چھُ گوٚبرو اَتھ منٛز؟ ہیمال تہٕ نٲگۍ راے۔ سمجھ چھُوا یِوان؟ شاباش۔ ہیمال تہٕ نٲگۍ راے۔ یہِ دٔلیٖل چھے گۄڈٕ، پوٗرٕ تھٲیزیو تُہۍ خیال کِتابہِ کُن، یہِ دٔلیٖل چھے گۄڈٕ پنڈت رتناگر ناوی أکۍ کٲشِرۍ عٲلمن سنسکرت زبٲنۍ منٛز لیچھمٕژ۔ سمجھ چھُوا یِوان؟ اَتھ کِتابہِ اوس علامہ ملا احمدن بڈشاہ صٲبنہِ وقتہٕ فارسی ترجمہٕ کوٚرمُت۔ پوٗرٕ چھُوا یِوان سمجھ؟ شاباش، پوٗرٕ تھٲیزیو خیال۔ گۄڈٕ روٗد اصل تہٕ پتہٕ امیُک ترجمہٕ واریاہ کال گٔژھِتھ لوٚب مورخ حسن شاہن ترجمہٕ أکِس پٹھانس نِش، یُس ملا محمد ناو اوس تہٕ راولپنڈِ نزدیٖک پنڈوری گامس منٛز روزان اوس۔ سمجھ چھوا یِوان؟ 13ہمہِ صدی منٛز اوس یہِ کلہن پنڈت رتناگر، ییٚمہِ راج ترنگنی منٛز پانٛژن، وارٕ تھٲیزیو خیال، 35 راجن ہُنٛد تذکرٕ چھُنہٕ آمُت۔ یِمنٕے 35 راجن منٛز اوس اکھ راجہِ بلدیو، یِہٕنٛز رازدٲنی بٲلی پور، تحصیل شُپین ٲس۔ سمجھ چھوا یِوان؟ اتھ گامس ہمسایہِ چھِ از تہِ ہیمال تہٕ نٲگۍ راج سُنٛد ناوس پٮ۪ٹھ زٕ ناگ۔ یعنی تتہِ چھِ زٕ ناگ وٕنکیٚنس تہِ شُپین، یِمن آب باضٲبطہٕ نیران چھُ۔ پوٗرٕ تھٲیزیو ذہن۔ شُپین چھُ سٲنسٕے کٔشیٖرِ منٛز، سُہ چھُ یِوان، شُپین چھُ باضٲبطہٕ اکھ ڈسٹرکٹ۔ اَدٕ سا۔ نٲگۍ راے اوس تلپتالُک شہزادٕ تہٕ ہیمال رازٕ بلدٲنی کوٗر۔ یِمن رلے نہٕ اکھ أکِس سۭتۍ ذات لحاظہٕ سپدُکھ نہٕ خاندر۔ یعنی یِمن رلیے نہٕ ذات کینٛہہ، اتھ آو منٛزٕ کھُر، خاندر ہیوٚک نہٕ سپدِتھ کینٛہہ۔ امہِ پتہٕ کیٛاہ سا چھُ دوٚیِم؟ بوٚمبُر تہٕ لوہ لٔر۔ 1503 عیسویس منٛز بنیومُت چھُ کٔشیٖرِ ہُنٛد بادشاہ، وارٕ بوٗزِو وارٕ، اوس بوٚمبُر۔ حسن شاہ تواریٖخ دانس چھُ لیکھان زِ أمِس ٲس پِتٕر بیٚنہِ لوہ لٔر۔ یعنی بوٚمبُر اوسمُت چھُ أمِس پِتُر بوے، لوہ لٔر کیٛاہ ٲسٕس؟ پِتٕر بیٚنہِ۔ تہٕ بوٚمبُر اوس لوہ لرِ سۭتۍ نیتھر یژھان کرُن، یعنی خاندر یژھان کرُن، مگر یِہنٛدۍ مذہب کِنۍ بنہِ ہے نہٕ تہٕ بوٚمبُر گوٚو دیوان۔ مگر مذہبن دیُت نہٕ کیٛاہ تام اجازت کینٛہہ تہٕ بوٚمبُر ییٚلہِ دیوان گوٚو، لوہ لٔر گٔے پھلوا۔ یِمن اوس پانہٕ ؤنۍ محبت، سُہ گٔے پھلوا، یعنی سُہ گٔے دیوان۔ یِتھ پٲٹھۍ یِیِو تۄہہِ سمجھ۔ ٲخٕر موٗدۍ دُشوے۔ سمجھ چھوا یِوان؟ دپان یِم ٲسۍ اکھ أکسٕے آورٕے منٛز آے زالنہٕ۔ دۄنوَے آے أکسٕے آورٕے منٛز زالنہٕ۔ سٲنۍ شٲعر چھِ از تہِ لوہ لٔر تہٕ لولو لیکھان یِہنٛدٮ۪ن ناون پٮ۪ٹھ۔